وعد اللہ الذین آمنوا منکم وعملوا الصالحات۔ تِمن سۭتۍ چھُس بہٕ وعدٕ کران۔ کٕمن سۭتۍ؟ وعد اللہ الذین آمنوا، یِمو پننہِ زندگی منٛز کیٛاہ اوٚن؟ ایمان اوٚن، ایمان۔ اللہ تبارک و تعالیٰ سُنٛد چھُ بے حد فضل، کرم تہٕ احسان، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ ایمان والیو گرو منٛز پٲدٕ کٔرۍ اور حضرت رسول اللہ صلی اللہ علیہ وسلم ہن ہٕنٛدِ اُمت منٛز پٲدٕ کٔرۍ۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ زندگی ہٕنٛدٮ۪ن ٲخری لمحاتن تام اتھ دیٖنس پٮ۪ٹھ استقامت سان روزنُک توفیق، اور بالآخر سون خاتمہٕ تہِ کٔرِن اللہ تبارک و تعالیٰ ایمان کِسٕے بُنیادس پٮ۪ٹھ۔ اللہ تبارک و تعالیٰ ہن چھِ پنُن بندٕ بے شمار نعمتو سۭتۍ نووزمُت۔ ییٖژاہ چھِ نعمتہٕ قرآنِ پاک چھُ بیان کران، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" اگر ژٕ اللہ تعالیٰ سٕنٛز نعمتہٕ یژھکھ شمار کرنہِ، ژٕ ہیٚککھ نہٕ تِم شمار کٔرِتھ کینٛہہ۔ گویا ان گِنت چھِ اللہ تبارک و تعالیٰ ہن پنُن بندٕ پننیو نعمتو سۭتۍ نووزمُت۔ لیکن کیٛاہ دُنیاہس منٛز یِنہٕ پتہٕ چھا أکِس مُسلمان سُنٛد، أکِس ایمان وٲلۍ سُنٛد مقصد یِہوٚے کہِ أہنٛز دُنیٲوی زندگی گژھِ بہتر بنٕنۍ، آرام دہ بنٕنۍ اور أہنٛز زندگی گژھِ ہر اعتبار افضل بنٕنۍ؟ کیٛاہ یہِ چھا زندگی ہُنٛد مقصد؟ نہ میانیو دوستو، بلکہِ دُنیٲوی زندگی گُزارنہٕ خٲطرٕ چھِ اَسہِ دُنیٲوی اسباب کماوٕنۍ ضروٗری تہٕ لازمی۔ دُنیاہس منٛز محنت تہٕ مشقت ضروٗری۔ اور یاد گژھِ تھاوُن، مُسلمان گژھِ نہٕ کُنہِ تہِ اعتبار محتاج آسُن کینٛہہ۔ اگر یہِ محتاج آسہِ، یہِ گژھِ آسُن صرف حضرت اللہ جل شانہس۔ اور یی کوٚر پسند تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر یہِ تہِ دعا کہِ یا اللہ، یۄس مےٚ بعد اُمت یی، سۄ کھیٛانٲوزٮ۪ن میانہِ کھۄتہٕ بہتر، سۄ کھٲلزٮ۪ن سوارِ میانہِ کھۄتہٕ بہتر، تِم کرنٲوزٮ۪کھ آرام میانہِ کھۄتہٕ بہتر۔ اور یہِ کوٚر پسند حضرت رسول اللہ صلی اللہ علیہ وسلم۔ عرض کرنُک غرض کہِ مُسلمان بننہٕ پتہٕ، دُنیاہس منٛز یِنہٕ پتہٕ سانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ؟ اصل مقصد یُس سانہِ زندگی ہُنٛد چھُ، سُہ چھُ پننہِ زندگی منٛز اللہ تبارک و تعالیٰ رٲضۍ کرُن۔ سُہ چھُ پننہِ زندگی منٛز حضرت رسول اللہ صلی اللہ علیہ وسلم رٲضۍ کرُن۔ اور یاد تھٲیزیو دوستو، ییٚمہِ زندگی منٛز یہِ چیٖز حٲصِل گوٚو کہِ تٔمۍ کوٚر اللہ تعالیٰ رٲضۍ، اگرچہِ تٔمِس دُنیہٕکۍ لُکھ ناراض ٲسۍ، اگرچہِ تَمیُک دُنیہُک سماج ناراض اوس، لیکن تٔمِس توٚگ پننہِ زندگی منٛز رۄب رٲضۍ کرُن، تٔمِس توٚگ پننہِ زندگی منٛز حضرت رسول اللہ صلی اللہ علیہ وسلم رٲضۍ کرُن۔ یہِ چھُ دُنیاہس منٛز ساروی کھۄتہٕ کامیاب تریٖن انسان۔ اتھ برعکس بیٛاکھ نفر، ییٚمۍ پنٕنۍ زندگی بہتر گُزٲر، اعلیٰ گُزٲرٕن، آرام دہ گُزٲرٕن، پریشٲنی بغیر گُزٲرٕن، لیکن ییٚمہِ ساتہٕ دُنیا منٛز نیرنُک ٹایم آوُس، أمۍ اوس تَمہِ ساتہٕ رۄب ناراض کوٚرمُت، أمۍ اوس تَمہِ ساتہٕ نبی پاک علیہ الصلوۃ والسلام ناراض کوٚرمُت۔ یہِ چھُ دُنیہُک ساروی کھۄتہٕ ناکام شخص۔ کامیاب شخص، ییٚمۍ اللہ تعالیٰ رٲضۍ کوٚر۔ ناکام شخص، ییٚمِس رۄب ناراض گوٚو۔ اور حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو، مسلمانو، ایمان والیو، میانیو اُمتیو، تُہنٛدِ زندگی منٛز ساروی کھۄتہٕ بوٚڑ مقصد یُس چھُ، سُہ چھُ اللہ تبارک و تعالیٰ رٲضۍ کرُن۔ ییٚمہِ رضامندی خٲطرٕ پیغمبر علیہ الصلوۃ والسلام رٲژ ہٕنٛدٮ۪ن ایامن منٛز اوس رۄبس برونٛٹھ کنہِ کھڑا گژھان۔ ییٚمہِ رۄبہٕ سٕنٛدِ رضامندی خٲطرٕ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہن پنٕنۍ سٲرٕے زندگی نِشاور کٔر، ییٚمہِ رضامندی خٲطرٕ حضرت حمزہ رضی اللہ تعالیٰ عنہ شہید آو کرنہٕ۔ لیکن ان کا مقصد کیا تھا زندگی کے اندر؟ ان کا اغراض کیا تھا زندگی کے اندر؟ سُہ اوس یِہوٚے کہِ اَسہِ گوٚژھ کُنہِ پٲٹھۍ اللہ تبارک و تعالیٰ رٲضی گژھُن، اَسہِ گوٚژھ کُنہِ پٲٹھۍ محمد عربی صلی اللہ علیہ وسلم زندگی منٛز راضی گژھُن۔ اور اللہ تعالیٰ کیٛاہ چھُ فرمان پننِس کلام پاکس اندر؟ یُس تہِ اللہ تبارک و تعالیٰ سُنٛد وعدٕ آسہِ، تتھ وعدس پٮ۪ٹھ گژھِ مُسلمانس 100% یقین آسُن۔ یہِ چھُنہٕ سون وعدٕ کینٛہہ، یہِ چھُنہٕ سانٮ۪ن دُنہِکٮ۪ن نۄمن عہدٕ دارن ہُنٛد وعدٕ کینٛہہ، بلکہِ یہِ چھُ پوٗرٕ کائنات کِس رۄب سُنٛد وعدٕ۔ کیٛاہ فرماوان اللہ تعالیٰ؟ وعد الله الذين آمنوا منكم وعملوا الصالحات۔ تِمن سۭتۍ چھُس بہٕ وعدٕ کران۔ کمن سۭتۍ؟ وعد الله الذين آمنوا، یِمو پننہِ زندگی منٛز کیٛاہ اوٚن؟ ایمان اوٚن، ایمان۔ یِمو مون پننہِ زندگی منٛز واحد اکھ ذات دِنہٕ واجِنۍ حضرت اللہ۔ اور دُنیاوی زندگی ییٚلہِ أسۍ وٕچھو وٕنکٮ۪ن کِس سماجس اندر، اتھ چیٖزس پٮ۪ٹھ استقامتہٕ سان روزُن کہِ سون رۄب چھُ صرف اور صرف حضرت اللہ جل شانہ، یہِ چھُ ایمانُک اعلیٰ مقام تہٕ معیار۔ کیونکہ سٲنِس سماجس منٛز چھِ وٕنکٮ۪ن تِم فتن ظٲہِر گژھان، یِمو فتنو سۭتۍ أکِس مُسلمانس ایمان چھُنہٕ سلامتٕے روزان۔ اور یوٗتاہ چھُ وٕنکٮ۪ن سٲنِس سماجس اندر اتھ اللہ تعالیٰ سٕنٛدِس وحدانیتس اندر یوٗتاہ اکھ کیوٚم ژامُت کہِ بعض مُسلمان چھِ اللہ تبارک و تعالیٰ سٕنٛدِس ذاتس انکارٕے ژھٕنان کٔرِتھ۔ بعض مُسلمان چھِ اللہ تبارک و تعالیٰ ہس پتہٕ بیٚیہِ تہِ کٲنٛسہِ حاجت مند مانان۔ کُنہِ تہِ جایہِ چھُ کٲنٛسہِ شخصس مسلہٕ حل گژھان، اس کے بعد نعوذ باللہ یہ رب اسی کو مانتا ہے۔ لیکن اللہ تعالیٰ چھُ فرمان، وعد الله الذين آمنوا، وعدٕ چھُس بہٕ تِمن سۭتۍ کران یِمو کیٛاہ اوٚن پننہِ زندگی منٛز؟ ایمان اوٚن۔ اور ایمان چھُ زندگی ہُنٛد بوٚڑ سرمایہِ۔ اللہ تعالیٰ تھٲیِن أسۍ ٲخری لمحاتن تام ایمان کِس استقامتس پٮ۪ٹھ۔ امہِ پتہٕ کیٛاہ فرماوان؟ الذين آمنوا، وعد الله الذين آمنوا منكم وعملوا الصالحات۔ یِمو زندگی منٛز گۄڈٕنیتھ کیٛاہ اوٚن؟ ایمان۔ اور دوٚیِم چیٖز کوٚرُکھ اعمالِ